Happy Instagram 10K family. اچھا، مکاے ژوٚٹ چھِ یہِ۔ ماشاء اللہ، آپ دیکھ سکتے ہو بھائی، یتھ ایریاہس منٛز چھِ زیادٕ مکاے ژۄچہِ بناوان۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جگر میٲنۍ آسن سٲلِم ٹھیٖک۔ آز چھُس بہٕ آمُت فرینڈ سُنٛد گرٕ، تٔمِس اوس بیٚنہِ خانٛدر، تٔمۍ کوٚر اِنوایٹ، تو آز چھِ خانٛدر۔ اَسہِ آیہِ راتھ، راتھ ٲس مہندی رات، یعنی کٲشِر پٲٹھۍ چھِ وَنان مٲنٛزِ راتھ۔ مےٚ سۭتۍ چھِ بیٚیہِ اکھ زٕ میٲنۍ فرینڈ، یہِ گوٚو، السلام علیکم، شوکت صٲب، بیٛاکھ شوکت صٲب لون شاہوٗ۔ بھائی ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ۔ بیٛاکھ بوے، وَلہٕ سا جگر یَپٲرۍ۔ یہِ جُڑیا اَسہِ سۭتۍ جگر، کیٛاہ چھُے ژےٚ ناو؟ فردوس صٲب۔ آز کِس ولاگس منٛز چھُ واریاہ مَزٕ یِنہٕ وول، تُہۍ ؤنِو پانَے۔ آز کِس ولاگس منٛز چھُ زبردست مَزٕ یِنہٕ وول۔ زبردست ویڈیو وٕچھزیو، انجوائمنٹ۔ اینڈس تام وٕچھزیو ویڈیو، کیٛازِ أسۍ نیرو وٕنۍ چکرس تھوڑا بہت نیٚبرۍ کِنۍ، ہاوو کیٛاہ چھُ اورٕ، کیٛاہ نہٕ چھُ اورٕ۔ آز کِس ولاگس چھِ واریاہ زیادٕ مَزٕ۔ اَسہِ چھِ ڈسٹرکٹ کۄپوٲرِس اندر، یَتھ سٲرسٕے ایریا چھِ وَنان ہندوارہ۔ ہندوارہس منٛز چھِ اکھ جاے یَتھ زَن وَنان چھِ راجوارہ۔ ولاگس منٛز چھُ واریاہ زیادٕ مَزٕ یِنہٕ وول، تُہۍ روٗزِو ولاگس منٛز بٔنتھٕے۔ اگر تۄہہِ آزُک ولاگ پسند یِیو، میون FB page تہِ کٔرزیو فالو، یوٹیوب چینل تہِ کٔرزیو سبسکرائب۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ وٕنکیٚنَس چھِ صُبحُک ٹایم، تو چاے أنِکھ۔ جگر، یِم چھِوا تۄہہِ پانَے بنٲومٕژ؟ آ، یِم چھِ پانَے۔ یہِ چھِ اَتھٕ ژوٚٹ، ہا؟ اَتھ چھِوا تُہۍ بیٚیہِ کانٛہہ ناو وَنان کِنہٕ؟ نہ، یِہوٚے مکاے ژوٚٹ۔ مکاے ژوٚٹ۔ اچھا، مکاے ژوٚٹ چھِ یہِ۔ ماشاء اللہ، آپ دیکھ سکتے ہو بھائی، یَتھ ایریاہَس منٛز چھِ زیادٕ مکاے ژۄچہِ بناوان۔ تو یَتھ گوٚو الگٕے مَزٕ نُن چاے سۭتۍ چٮ۪نَس۔ أسۍ وٲتۍ راتھ ژیٖرۍ یور، یعنی لیٹ وٲتۍ۔ تو یِہِنٛدۍ ٲسۍ أسۍ۔ وٕنکیٚنَس درٛاے أسۍ نٮ۪بر کُن۔ یَپٲرۍ چھِ زبردست خوٗبصوٗرتی، تُہۍ ہیٚکِو وٕچھِتھ۔ یَپٲرۍ چھِ جنگل نزدیٖک، أنٛدۍ پٔکۍ چھِ جنگل۔ آپ دیکھ سکتے ہو دوستو۔ تو وٕنکیٚنَس وٕچھ مےٚ، مےٚ اوس نہٕ پَے کِہیٖنۍ یہِ ایریا چھُ یوٗت خوٗبصوٗرت۔ راجوار چھِ یَتھ ایریاہَس ناو، ڈسٹرکٹ کۄپوٲرِس اندر چھِ ہندوارہ ایریاہَس منٛز۔ وۄنۍ چھُ کیک اوٚنمُت، ہا؟ Happy Instagram 10K family. اچھا، بہٕ اوسُس نہٕ اوکُن سَنیومتُے کہِ مےٚ چھِ 10,000 فالوور گٔمٕتۍ۔ تو اَتھ بارَس منٛز کیٛاہ چھِو تُہۍ وَنان؟ واریاہ زیادٕ خوشی میلے، تِکیٛازِ یِم زَن وٕنکیٚنَس سبسکرایبر پیار چھِ دِوان، یہِ وٕچھِتھ چھُ اِنسانَس دِل واریاہ زیادٕ خۄش گژھان۔ بیٚیہِ کیٛاہ وَنو أسۍ؟ أسۍ ٲسۍ آمٕتۍ خانٛدرَس منٛز، تو وۄنۍ چھِ أسۍ بَتہٕ کھٮ۪نَے۔ ٹایم کیٛاہ آو وٕنکیٚنَس؟ ٹایم 5:22۔ 5 بجے 22 مِنَٹ۔ بَتہٕ چھِ کھٮ۪وان 1 بجے یا 1:30 بجے یا 12 بجے۔ اَسہِ چھُ وٕنہِ بَتہٕ تہِ کھٮ۪نَے۔ یِمو نیوٗہَس بہٕ دۄہَس اوٗرۍ، ووٚنُکھ، "أسۍ گژھو پارٹی کَرنہِ۔" پارٹی کیٛاہ ٲس؟ سیلبریشن ٲس کَرٕنۍ۔ 10K ٲسۍ میٲنِس انسٹاگرامَس پٮ۪ٹھ گٔمٕتۍ۔ تو اَکھ سبسکرایبر چھِ، تٔمۍ ووٚن، "راسِک بھائی، اَسہِ چھِ کَرٕنۍ سیلبریشن، چٲنِس انسٹاگرام اکاونٹَس پٮ۪ٹھ گٔے 10K۔" تو أسۍ ٲسۍ گٔمٕتۍ ہندوارہ، تَتی کٔر اَسہِ سیلبریشن۔ مےٚ ہومو تۄہہِ کِلِپ اَکھ تہِ۔ سون آیہِ نا، ییٚلہِ أسۍ میٛانہِ بیٚنہِ اوس خانٛدر، تَمہِ دۄہ تہِ گٔے یِم چکرس، تو بَتہٕ کھیوٚو واریاہ لیٹ۔ وٕنکیٚنَس بجے 6، اَسہِ چھِ بَتہٕ کھٮ۪نَے۔ ساروِیو مۄکلووُکھ بَتہٕ کھٮ۪تھ، تۄہہِ ما حظ گوٚو پرابلم اَمہِ سۭتۍ کِہیٖنۍ، سانہِ سۭتۍ؟ تُلا بھیا۔ تُل سا یہِ جانا۔ تُلِو حظ۔ کٔرِو بسم اللہ۔ یہِ گوٚو وۄستہٕ۔ وۄستہٕ، تۄہہِ کیٛاہ چھُو سر ناو؟ خۄرشیٖد احمد۔ خۄرشیٖد بھائی۔ کیٛاہ وَنان تُہۍ اَتھ بارَس منٛز؟ أسۍ ٲسۍ نہٕ دۄہَس ییٚتہِ کُنی۔ نہ، نہ۔ آرام سے بھائی۔ مٲل چھُنہٕ تِتھ پٲٹھۍ کینٛہہ، کیٛازِکہِ اَسہِ کھیوٚو دۄہَس واریاہ، کھیوٚو نا؟ دوستو، گرٕ تہِ آوُس بہٕ، خانٛدر اوس 13ہمہِ، 23مہِ اوس خانٛدر، تَمہِ دۄہ کوٚر مےٚ یہِ وِلاگ سٹارٹ، لیکن پتہٕ پیٚیہِ مےٚ کینٛہہ کٲم، بہٕ آوُس جلدی گرٕ۔ یہِ کلِپ چھُس بہٕ تُلان 15مہِ، یعنی صُبحٕچ 8 بجے۔ مےٚ چھُ یہِ وِلاگ وٕنہِ کرُن اپلوڈ، بہٕ ووتُس وٕنہِ نِندرِ۔ تو باقی سانہِ طرفہٕ چھِ ہمیشہ یِہوٚے دُعا، خۄدا صٲب کٔرِنۍ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز بیٚنہِ آباد، بیٚیہِ کٔرِنۍ خۄدا صٲب سانٮ۪ن بیٚنٮ۪ن تہِ آباد۔ اگر تُہۍ آزُک وِلاگ میٲنِس فیس بُک پیجَس پٮ۪ٹھ ٲسِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو ضروٗر سبسکرایب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔